شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه أجمعين. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بسم الله، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد. مسلمانو، ماہ رمضان کِس یتھ سحری ہٕنٛدِس پروگرامس اندر چھِ أسۍ وٕنکیٚنس بیٚیہِ اکہِ پھِرِ تۄہہِ سۭتۍ ہم کلام۔ اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری پننہِ دربار قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ ماہ رمضان کِس رحمتس، مغفرتس تہٕ شفاعتس اُمیدوار۔ ہمو تہٕ غمو نِش تھٲینو تُہۍ سارنٕے مےٚ سان ونن والٮ۪ن، بوزن والٮ۪ن تہٕ یہِ سیریز چلاون والٮ۪ن سان محفوظ و ماموٗن پروردگار۔ از یتھ اہم چیٖزس سۭتۍ تۄہہِ سۭتۍ أسۍ گفتگو کرنہٕ خٲطرٕ چھِ وٕنکیٚنس اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ حاضر، سُہ چھُ احتساب نفس۔ ماہ رمضانس اندر چھِ اکھ اہم صفت مسلمانس نِش نظرِ یِوان، سُہ گوٚو یہِ چھُ پننِس پانس ٹٹولنٕچ کوٗشش کران۔ کیازِ اہل السنہ والجماعہ یۄس زن چھِ، اسہِ چھُ باضٲبطہٕ طور اصوٗلن منٛز اکھ اصوٗل نظرِ یِوان، الایمان یزید و ینقص۔ ایمان چھُ بڑان تہِ، ایمان چھُ کم تہِ گژھان۔ سون چھُ مانُن، الایمان یزید بالطاعہ، ایمان چھُ بڑان ییٚلہِ أسۍ اطاعت و فرما بردٲری ہُنٛد کردار چھِ اپناوان، والایمان ینقص بالمعصیہ، ایمان چھُ کم گژھان ییٚمہِ ساتہٕ أسۍ معصیت تہٕ نافرمٲنی چھِ کران۔ یتھ رٮ۪تس منٛز چھِ الحمدللہ بفضل اللہ تعالیٰ مسلمانس نِش ایمان یِوان مضبوٗط تہٕ مستحکم نظرِ۔ کیازِ مسلمان سٕنٛز چھِ ہر ممکن کوٗشش، سُہ چھُ پنُن پان دِوان ایمٲنی تقاضن منٛز سٮ۪ٹھاہ زیادٕ وفادار و وفا شعار پیش کٔرِتھ۔ تٔمۍ سٕنٛز چھِ ہر ممکن کوٗشش آسان کہِ بہٕ کرٕ یتھ رٮ۪تس اندر نمازِ ہُنٛد تہِ اہتمام، بہٕ کرٕ تلاوتُک تہِ اہتمام، بہٕ کرٕ ذکر و اذکارُک تہِ اہتمام، بہٕ کرٕ پوٚز وننُک الحمدللہ کردار پیش، بہٕ روزٕ غیبتہٕ تہٕ چُغل خوری نِش پتھ۔ مسلمانو، اگر یتھ رٮ۪تس منٛز کانٛہہ انسان یِمو مطلوبہٕ اوصافو نِش پنُن پان لبہِ رمضان المبارک آسنہٕ باوجوٗد بعیٖد یعنی دوٗر، سُہ روزِ یتھ رٮ۪تس اندر تہِ، اللہ تعالیٰ بچٲیِن، خوابِ غفلتس اندر، تیٚلہِ چھُ لازمی تٔمۍ سٕنٛدِ خٲطرٕ یہِ چیٖز سونٛچنہٕ خٲطرٕ تیار کرن کہِ یہِ انسان چھُ تٔمِس بیمار سٕنٛدۍ پٲٹھۍ یُس بیمار کوماہس منٛز چھُ آسان۔ علماء چھِ لیکھان، ییٚلہِ أمِس بیمارس وٕچھان چھِ، أمِس چھا شاہ کھسان یا وسان یُس کوماہس منٛز چھُ آسان، أمِس چھِ شیٖشہٕ نِوان ٲسس نزدیٖک۔ امہِ پتہٕ چھِ یہِ میڈیکل ٹیٖم چیک کران، اگر أمِس شاہ آسہِ کھسان تہٕ وسان، تیٚلہِ چھُ اتھ شیٖشس باہ ہیوٗ کھسان، اور تِم چھِ مطمئن پنُن پان لبان کہِ أسۍ ہسا چھِ یہِ بٮ۪مار لبان وُنہِ زِندٕ، أمِس چھُ شاہ کھسان تہٕ وسان۔ اگر نہٕ أمِس بٮ۪مارس شاہ اوس کھسان تہٕ وسان، تِم چھِ تمہِ ساتہٕ ڈایگنوز کران کہِ یہِ بٮ۪مار ہسا چھُ گُزریومُت۔ علماء چھِ یِہوٚے مثال فٹ کران تٔمِس صاحبس متعلق، ییٚمِس رمضان المبارک آو، مگر نہ میوٗل تٔمِس یتھ منٛز روزدر روزنُک توفیق، نہ میوٗل تٔمِس یتھ منٛز نماز پرنُک توفیق، تلاوت کرنُک توفیق، ذکر و اذکارُک توفیق۔ سُہ چھُ روحٲنی طور موتُک شکار۔ سُہ چھُ روحٲنی طور موتس اندر آمُت۔ اکھ گوٚو جسمٲنی موت، سُہ چھُ سارنٕے پننِس پننِس وقتس پٮ۪ٹھ موتس سۭتۍ ملاقات کرُن۔ بیٛاکھ گوٚو یِمن متعلق رۄبن کوٚر بیان، یِم حض چھِ زِندٕ ٲسِتھ مۄردٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن متعلق سورہ اعرافس منٛز کوٚر رۄبِ کائناتن بیان، لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل۔ یِمن چھُ دِل مگر دِل چھُکھ نہٕ سونٛچُن تگان کینٛہہ، یِمن چھِ أچھ، أچھو چھُکھ نہٕ وٕچھُن تگان کینٛہہ، یِمن چھِ کن، کنو چھُکھ نہٕ بوزُن تگان کینٛہہ۔ أولئك كالأنعام، یِمے گٔے چاروٲے، چھُ بل ہم اضل، یِمے گٔے چاروایو کھۄتہٕ تہِ بدتر۔ ماہِ رمضانس منٛز چھُ احتساب نفس کرُن أکِس مردس تہٕ أکِس مستوراتہِ، وٕچھُن کہِ میانہِ زندگی منٛز آوا بدلاو۔ بہٕ گٔیسا نٮ۪مازن کُن راغب، بہٕ گوسا نٮ۪مازن کُن راغب، مےٚ چھا پٔزۍ پٲٹھۍ نٮ۪مازِ سۭتۍ چاشنی میلان، تلاوت سۭتۍ چاشنی میلان؟ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، ذاق طعم الایمان، ایمانُک مزٕ چھُ ژٕہن۔ کُس؟ من رضی باللہ ربا، ییٚمِس اللہ تعالیٰ ہس پٮ۪ٹھ ایمان چھُ، میون رب چھُ حضرت اللہ جل جلالہ جل شانہ۔ ییٚمِس نہٕ ماہِ رمضانس تہِ ایمانُک مزٕ گوٚو حٲصِل، ییٚمِس نہٕ ماہِ رمضانس تہِ اعمال صالحاتن ہٕنٛز چاشنی گٔے حٲصِل، یُس ماہِ رمضانس اندر تہِ روٗد خوابِ غفلتُک شکار، یہِ ناد بوزنہٕ پتہٕ تہِ، اذا كانت اول لیلة من رمضان، ماہِ رمضانٕچ ییٚلہِ گۄڈٕنِچ راتھ چھِ آسان، اتھ اندر چھِ واریاہ انعامات مسلمانن عطا یِوان کرنہٕ، یتھ منٛز تُہۍ بوزان چھِو بار بار، اللہ تعالیٰ چھُ یِہنٛدِ خٲطرٕ آسمانٕکۍ، رحمتٕکۍ، جنتٕکۍ دروازٕ کھولان۔ أتھۍ منٛز چھُ ونادى مناد، ناد دِنہٕ وول چھُ ناد دِوان۔ سُہ کیٛاہ ناد چھُ دِوان؟ یُس میٲنِس موضوعس سۭتۍ چھُ، یا باغی الخیر اقصر، ہے کہن رٮ۪تن نافرمٲنی کرن والیا، ہے کہن رٮ۪تن معصیتس منٛز گرفتار پنٕنۍ لحظات و لمحات پیش کرن والیا۔ از حض چھُے ژےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ گۄڈٕنِچے رٲژ منٛز یِوان ناد دِنہٕ، وۄنۍ روٗزِ ژٕ یتھ رٮ۪تس معصیت تہٕ نافرمٲنی نِش پتھ، وۄنۍ کٔرۍ زِ توبس اندر پنُن پان پیش۔ یُس یتھ رٮ۪تس منٛز تہِ آسہِ شرابس منٛز مبتلا، بے نمٲزی ہُنٛد کردار ہاونس اندر پنٕنۍ ذات دِوان پیش کٔرِتھ، یُس یتھ اندر تہِ آسہِ ژوٗرِ ژوٗرِ ہوٹلس اندر گژھان، اتہِ چھُ پردٕ یِوان تراونہٕ، شاید یِمن چھُ دھوکہٕ لگان، شیطان تہٕ ابلیس دِوان، پردٕ ترٲیِتھ چھُنہٕ اَسہِ کٕہٕنۍ وٕچھان۔ یِمن چھُنہٕ یہِ معلوٗم کینٛہہ، اللہ تعالیٰ چھُ سُہ پروردگار یُس زن علیم بذات الصدور چھُ، یُس دِلن ہٕنٛز راے تامتھ چھُ زانان۔ ژٕ کر تہٕ امہِ پتہٕ شٹل بۄن والنُک کردار تہِ پیش۔ ژےٚ چھُیا شک بہٕ چھُس اللہ تعالیٰ سٕنٛدِ علمہٕ نٮ۪بر، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ نگرٲنی نٮ۪بر، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ امہِ سمیع و بصیر آسنہٕ کہِ صفتہٕ نِش دوٗر پنُن پان دِوان پیش کٔرِتھ؟ نہ، بلکہِ یہِ چھِ ساروٕے کھۄتہٕ بدقسمتی تٔمِس انسان سٕنٛدِ خٲطرٕ یُس ماہِ رمضانس منٛز تہِ پننِس پانس اندر گوٚو نہٕ ایمٲنی جذبہٕ تہٕ ایمٲنی غٲرت لبن کینٛہہ۔ لہذا یہِ حدیث مبارک پٲیِو تِمن یاد، فرمووُکھ، رغم انف رجل، تٔمِس صاحبہٕ سٕنٛزِ نستہِ أژِن رب۔ کٔمِس صاحبہٕ سٕنٛدِس نستہِ أژِن رب؟ فرمووُکھ، دخل علیہ رمضان، ییٚمِس ماہِ رمضان آو، ثم انسلخ، ماہِ رمضان درٛاو۔ یتھ تُہۍ بوزان چھِو، صبح ہوئی شام ہوئی، صبح ہوئی شام ہوئی، عمر یوں ہی تمام ہوئی۔ اگر یِتھے پٲٹھۍ أمۍ یہِ عام رٮ۪تھ زون، عام رٮ۪تس تہِ اوس یہِ سگریٹ چٮ۪نہٕ وول دۄہلہِ یا روتلہِ، عام رٮ۪تس تہِ اوس یہِ مسجدو نِش دوٗر، یتھ رٮ۪تس تہِ روٗد یہِ مسجدو نِش دوٗر۔ فرمووُکھ، ثم انسلخ، ماہِ رمضان گُزریو، قبل ان یغفر لہ، امہِ برونٛہہ کہِ أمِس توٚگ نہٕ پننِس پانس مغفرت کرناوُن کینٛہہ۔ یہِ چھُ بہتریٖن موقعہٕ، وُنہِ چھُ کینٛہہ دۄہ باقٕے۔ میانیو عزیزو، میانیو شفیقو، یِم کھوژان چھِ، بہٕ ہٮ۪کہٕ نہٕ 13 گنٹن روٗزِتھ، بہٕ کیٛاہ کرٕ؟ مےٚ چھُ نشہٕ، مےٚ چھُ ججیٖرِ ہُنٛد نشہٕ، مےٚ چھُ سگریٹُک نشہٕ، مےٚ چھُ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، شرابُک نشہٕ۔ یہِ چھُ بہتریٖن موقعہٕ یتھ اندر ہیٚکِو تُہۍ یِمو نشیٖلی چیٖزو نِش پنُن پان پتھ رٔٹِتھ۔ یہِ چھُ اللہ تعالیٰ بہتریٖن موقعہٕ دِوان تۄہہِ پنُن پان یِمو بُرٲیو نِش پتھ رٹنہٕ خٲطرٕ۔ اگر أکِس انسانس ماہِ رمضان یوں ہی آیا اور یوں ہی چلا گیا، اس کو اپنے ہاں مغفرت کروانا نصیب نہیں ہوا، تو پھر اس سے بڑھ کر کوئی اور بدقسمت نہیں ہے۔ یُس اتھ حدیثس اندر دوٚیِم حصہٕ چھُ، سُہ تہِ بوٗزِو۔ فرمووُکھ، رغم انف رجل، تٔمِس صاحبس تہِ أژِن نستہِ رب، یعنی تٔمۍ سٕنٛز نس تہِ گٔژھِن خاک آلوٗد۔ ذکرت عندہ، ییٚمِس نِش ذِکر آیہِ کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، فلم یصل علی، پتہٕ پرِ نہٕ درود، ییٚلہِ بوزان آسہِ پیغمبر صلی اللہ علیہ وسلم، محمد صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم، نام صفٲتی ٲسۍتن یا ذٲتی، ییٚلہِ تہِ تُہۍ یہِ بوزان ٲسِو، تَمہِ ساتہٕ گژھِ درود پرُن نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ ترٛیٚیِم بدقسمت چھُ سُہ، ورغم أنف رجل، بیٚیہِ ٲسِن تٔمِس نستہِ رب خاک آلوٗد گژھنس یہِ نس۔ کٔمِس؟ أدرك عنده أبواه الكبر، ییٚمۍ پنُن مول موج لوٚب بُجرس اندر، فلم يدخلاه الجنة، امہِ پتہٕ توٚگُس نہٕ پنُن پان جنتس اندر دٲخل کرناوُن کینٛہہ۔ مُسلمانو، بہتریٖن موقعہٕ چھِ ماہِ رمضانٕکۍ 15، 16، 17 کٔژ دۄہ آسن مۄکلیمٕتۍ، تۄہہِ چھِ میانہِ کھۄتہٕ زیادٕ معلوٗم، تُہۍ ٲسِو میانہِ کھۄتہٕ زیادٕ کیلنڈر وٕچھان۔ مگر کٔژ تام ژِہہ تہٕ کٔژ تام دۄہ چھِ باقٕے، یِم وٕنیُک تامَتھ ٲسۍ غفلتس اندر۔ ٲخری عشرٕ چھُ یِنہٕ وول، انشاءاللہ أسۍ کرو تۄہہِ تَمِچ فضیلت تہِ بیان کرنٕچ کوٗشِش۔ کٔرِو پٔتمٮ۪ن دۄہن منٛز کینٛژھو گوٚو تہٕ تہِ یتھ نٔیِس عشرس منٛز یُس دٲخل سپدن وول چھُ، کٔرِو أزکے پٮ۪ٹھ مصمم ارادٕ، أزکہِ پتہٕ چھُس بہٕ پٔزۍ پٲٹھۍ یُس زن اللہ تعالیٰ ہس کُن چھُ رجوع کرن وول تہٕ ماہِ رمضانٕچ قدر کرن وول۔ بہٕ چھُس وعدٕ کران، بہٕ روزٕ نمازن ہُنٛد پابند، تلاوتُک پابند، ذکر و اذکارُک پابند۔ یُس یہِ شیطان مےٚ مسلط چھُ گوٚمُت، سُہ کیازِ چھُ گژھان؟ امہِ موٗجوٗب کہِ أسۍ چھِنہٕ یِمو دروسو نِش تہٕ یِمو قرآن مجید کیو ہدایاتو تعلیٖماتو نِش چھِ أسۍ پنُن پان پتھ رٹان۔ کیازِ تۄہہِ آسہِ پتہ کہِ رۄبن چھُ ووٚنمُت، ومن أعرض عن ذكري، یُس زن اللہ تعالیٰ سٕنٛدیو یِمو پیغاماتو نِش چھُ پتھ روزان، نقيض له شيطانا، تٔمِس چھُ مسلط یِوان شیطان کرنہٕ، فهو له قرين، سُہ چھُ تٔمۍ سُنٛد ساتھی بنان پتہٕ یہِ شیطان، یہِ چھُ أمِس پتھ رٹان، دپان چھُس، وُنہِ چھُکھ لۄکُٹ، ژےٚ کیٛاہ ماہِ رمضانس اندر روزٕ تھاونہِ، ژےٚ کیٛاہ ماہِ رمضانس اندر قیام اللیل کرُن، ژےٚ کیٛاہ سُلہِ وۄتھنُک کردار کرُن پیش؟ یہِ چھُ سورُے شیطان سُنٛد فن تہٕ فریب۔ اسہِ چھُ وننہٕ آمُت، إن الشيطان عدو لكم، یہ جو شیطان اور ابلیس ہے، یہ آپ کا کھلا دشمن ہے، فاتخذوه عدوا، اس کو اپنا دشمن ہی آپ لوگ قرار دیجیے اور اس کو اپنا دشمن ہی آپ لوگ جانیے، اس کو کبھی بھی اپنا خیر خواہ مت سمجھیے، یہ کبھی بھی آپ کا خیر خواہ نہیں ہو سکتا ہے، کبھی بھی آپ کا بھلا چاہنے والا نہیں ہوگا۔ یہ ہمیشہ چاہتا ہے کہ میں اس اللہ کے بندے کو کس طریقے سے اللہ کے احکامات سے بعید سے بعید تر پیش کرنے میں کامیاب و کامران ہو جاؤں۔ اس لیے موقع غنیمت جان کے میری گزارش ہے آپ سے کہ یِم گوٚبرۍ، یِم کورِ، یِم مُسلمان وُنیُک تامَتھ ماہِ رمضانس گٔے بے قدری کران، ابھی بھی موقع ہے۔ وہ عشرہ ہم پہ سایہ فگن ہونے جا رہا ہے، جس عشرے میں رسول اللہ صلی اللہ علیہ وسلم بہت زیادہ جدوجہد اور عبادات میں اپنے لحظات و لمحات پیش کرتے گئے، اور ہمیں بھی تاکید کیا گیا ہے کہ تُہۍ تہِ کٔرۍزیو یتھ عشرس اندر پنُن پان سٮ۪ٹھاہ زیادٕ محنتس اندر پیش۔ تمِچ فضیلت یی برونٛہہ کُن انشاءاللہ، مگر وٕنکیٚنس کرو أسۍ احتساب، أسۍ وٕچھو اسہِ ما چھِ یِمن دۄن عشرن اندر کُنہِ قٕسمٕچ کمزوری، نوتوٲنی روٗزمٕژ، سۄ کرو أسۍ انشاءاللہ دوٗر کرنٕچ کوٗشش۔ حاسبوا أنفسكم قبل أن تحاسبوا۔ بار بار ٲسۍزیو کالچس پننِس پانس کران احتساب، از دۄہس منٛز کیٛاہ کوٚر مےٚ، کوٗتاہ خیر کوٚر مےٚ، کۭژاہ بھلٲیی کٔر مےٚ، کۭژاہ نیکی کٔر مےٚ، کیٛاہ پتہ یہِ ما آسہِ سانہِ زندگی ہُنٛد ٲخری رمضان۔ اللہ تعالیٰ چھُ بہتر زانان، نوٚو رمضان دِیا وٕچھنہٕ۔ اللہ تعالیٰ کٔرِن تُہنٛزِ تہٕ سانہِ عمرِ برکت، مگر زانُن گژھِ، إذا كنت في صلاتك فصل صلاة مودع، ییٚلہِ تہِ تُہۍ نماز ٲسِو لاگان، یہِ ٲسۍزیو زانان، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ یہِ ماہِ رمضان تہِ کٔرِہُن تُہۍ یِتھَے پٲٹھۍ حق ادائیگی منٛز پیش۔ مان لیجیے کہ اس رمضان میں ایک رات آنے والی ہے، یتھ منٛز ؤریُک کیلنڈر چھُ یِوان تشکیل دِنہٕ۔ کیٛاہ پتہ سون کیلنڈر ییٚلہِ تشکیل یی دِنہٕ، سانہِ خٲطرٕ آسیا نوٚو رمضان آمُت قسمتس منٛز تھاونہٕ۔ لہذا کٔرِو یتھ رمضانس قدر، پنُن پان کٔرِو سٮ۪ٹھاہ زیادٕ نیکین تہٕ اعمالِ صالحاتن اندر پیش۔ یی چھُ پیغامِ رمضان، مقصدِ رمضان۔ احتساب کرُن چھُ چانہِ تہٕ میانہِ خٲطرٕ لازم۔ مومن تہٕ مُسلمان چھُ پرٛٮ۪تھ دۄہ تہٕ پرٛٮ۪تھ گٔڑی پننِس پانس کران احتساب، وٕچھان کہِ بہٕ ما چھُس کُنہِ جایہِ ٹریکہٕ نِش ڈیویٹ گوٚمُت، مےٚ ما چھِ نافرمٲنی سرزد سپٕزمٕژ۔ ہیٚکہِ ٲسِتھ بشر آسنہٕ کِنۍ کمزوری تہٕ نوتوٲنی، مگر ابھی بھی موقع ہے کہ ہم پلٹیں اور واپس اللہ کے حضور اپنے آپ کو پیش کریں۔ اور اللہ فرماتا ہے، یُس واپس چھُ یِوان، تٔمِس چھُ اللہ تعالیٰ سٲرسٕے درگُزر تہٕ معاف کران، یُس آیندٕ پنُن پان دی نیکوکار، وفادار و وفاشار پیش کٔرِتھ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔